صحابہ گٔے مسجد اندر جمع، یِم چھِ پانہٕ ؤنۍ کلام کران۔ فرماوُن، أسۍ چھِ دجال سٕنٛدِس فتنس متعلق کران کتھ۔ دجال سُنٛد فتنہٕ چھُ واریاہ بوٚڑ فتنہٕ۔ دپان، أسۍ چھِ کلامٕے یوت کران تہٕ اورٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوُن، رسول اللہ صلی اللہ علیہ وسلم فرمووُس، میانیو یارو، تُہۍ کس متعلق کتھ کران؟ اسہِ فرمو، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ دجال سٕنٛدِس فتنس متعلق کتھ کران۔ دجال سُنٛد فتنہٕ چھُ بوٚڑ، یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس أمِس، دجال سٕنٛدِ کھۄتہٕ فتنہٕ چھُ ساروی کھۄتہٕ بوٚڑ فتنہٕ، اگر کانٛہہ انسان چھپا ہوا شرکس اندر گژھِ مبتلا، اگر کانٛہہ انسان ریاکٲری اندر گژھِ مبتلا، اگر کانٛہہ انسان ہاو باو خٲطرٕ عبادت آسہِ کران، یہِ چھُ دجال سٕنٛدِ کھۄتہٕ فتنہٕ کھۄتہٕ ساروی کھۄتہٕ بوٚڑ فتنہٕ۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ آسہِ ترٛیٚیِم کٲم۔ اگر اکھ انسان اللہ تعالیٰ سٕنٛدِ آیاتن کرِ انکار، قیامت کِس دۄہس کرِ انکار، أمۍ سُنٛد عملہٕ تہِ چھُ برباد کران رۄبِ کائنات۔ دوٚیِم، اگر کانٛہہ بے ادبی کرِ، اگر کانٛہہ گُستٲخی کرِ، فرمووُکھ، أمۍ سُنٛد عملہٕ تہِ چھُ برباد کران رۄبِ کائنات۔ نمبر 3، اگر کانٛہہ انسان ریاکٲری کرِ، ہاو باو خٲطرٕ کرِ عبادت، دکھاوا خٲطرٕ کرِ عبادت، فرمووُکھ، أمۍ سٕنٛز عملہٕ تہِ چھُ برباد کران رۄبِ کائنات۔ وٕچھِو، واریاہ آز چھِ تِم تہِ آسان دُنیاہس اندر، یِم برونٛٹھٕے چھِ ونان، ہے، ژےٚ ہسا کریکھ یہِ زندگی اندر، ییٚلہِ ہسا ؤری گژھِ، ژےٚ ہسا کریکھ یہِ فلٲنۍ کٲم، ژٕ ہسا بنکھ مُلٲزِم، ژٕ ہسا کریکھ فلٲنۍ کٲم۔ أتھی گژھِ ننُن، یہِ چھُ مےٚ غیبٕچ خبر دِوان، أمۍ سٕے متعلق چھِ پیشن گویی کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ما چھُ کانٛہہ انسان دپان، ہے، اکھ انسان چھُ صالح، متقی، پرہیزگار، سُہ ہسا دی خبر، سُہ ہسا چھُ خبر مےٚ دِوان، أمِس چھُ دراصل شیطان دِوان خبر۔ سُے چھُ پتہٕ ونان، أسۍ کیٛاہ کرو برونٛٹھ کُن؟ اللہ تعالیٰ ہس ورٲے چھنہٕ کٲنٛسے پتہ، ملائکن تہِ چھنہٕ پتہ، فرشتن تہِ چھنہٕ پتہ۔ فرشتہٕ چھِ نیت زانان، مگر فرمووُکھ، یُس انسان برونٛٹھِم خبر آسہِ تۄہہِ دِوان، یُس انسان برونٛٹھِم فیوچرٕچ خبر آسہِ دِوان، مستقبلٕچ خبر آسہِ دِوان، فرمووُکھ، اگر کانٛہہ شخص أمِس نِش گژھِ، پتہٕ کرٮ۪س کانٛہہ سوال، جٲیز سوال یا ناجٲیز سوال، فرمووُکھ، أمِس کرِ نہٕ 40 رٲژن نماز قبول رۄبِ کائنات کِہیٖنۍ تہِ۔ أچھو گۄناہ کٔری، اتھو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ أچھو گۄناہ کٔری، اتھو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ کھۄرو گۄناہ کٔری، کتھو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ کھۄرو گۄناہ کٔری، کتھو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ دِمے بہٕ بُتھ کُس ژےٚ روزِ محشر، بہٕ چھُس یہِ سونٛچان کرے تہٕ کرٕ کیٛاہ۔ دِمے بہٕ بُتھ کُس ژےٚ روزِ محشر، بہٕ چھُس یہِ سونٛچان کرے تہٕ کرٕ کیٛاہ۔ مےٚ سارے وٲنٛسے گۄناہ گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ مےٚ سارے وٲنٛسے گۄناہ گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ أچھو گۄناہ کٔرۍ، اتھو گۄناہ کٔرۍ، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ سۄ جاے کانٛہہ چھَنہٕ مےٚ یِنہٕ برٛونٛہہ پا، فساد کوٚر ہے لُکن اندر پوٚز۔ سۄ جاے کانٛہہ چھَنہٕ مےٚ ییٚتہِ نہٕ برپا، فساد کوٚر ہے لُکن اندر پوٚز۔ مےٚ پوٚز تمامو وتو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ مےٚ پوٚز تمامو وتو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ مےٚ تھوو شیطان تہِ پتہٕ خبر چھے، ژٕ زانوُن چھُکھ لگے بہٕ ناوس۔ مےٚ تھوو شیطان تہِ پتہٕ خبر چھے، ژٕ زانوُن چھُکھ لگے بہٕ ناوس۔ یتھٮ۪ن شوٗبیا تتھٮ۪ن گۄناہ کرے، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ یتھٮ۪ن شوٗبیا تتھٮ۪ن گۄناہ کرے، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ أچھو گۄناہ کرے، اتھو گۄناہ کرے، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ آمین یا رب العالمین۔ حمد و ثنا، شکر و سپاس اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس حق۔ بیش بہا درود و عظمت، درود برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ برتر سُنٛد کرم فضل احسان، ییٚمہِ اللہ بزرگ برترن بیٚیہِ اکہِ پھِرِ مسلمانن پننِس گرس اندر جمع گژھنُک کوٚر توفیق عطا۔ اللہ بزرگ برتر سٕنٛدے کرمہٕ سۭتۍ، فضلہٕ سۭتۍ، احسانہٕ سۭتۍ یتھ خطبس اندر بوزو أسۍ تِم کم امور چھِ یا تِم کم کامہِ چھِ یِمو کامیو سۭتۍ اعمال صالح چھِ برباد گژھان، یِمو کامیو سۭتۍ عملہٕ چھِ ضایع گژھان۔ بعض امور چھِ تِم تہِ آسان یِم نیکین چھِ ختم کران، یِم اعمال صالحاتن چھِ ختم کران، اعمال صالحاتن چھِ برباد کران۔ مگر ییٚمِس ایمان چھُ آسان، سُہ چھُ یِمو امورو نِش پنُن پان بچاوان، سُہ چھُ یِمو کامیو نِش پنُن پان بچاوان۔ تِم کم امور آیہِ قرآن مجید کہِ حوالہٕ، تِم کم امور آیہِ احادیث مبارکہ کہِ حوالہٕ، یِمو کامیو سۭتۍ عملہٕ چھُ برباد کران رب کائنات۔ گۄڈنِچ کٲم، اللہ بزرگ برتر سٕنٛدٮ۪ن آیاتن اور قیامت کِس دۄہس کرُن انکار۔ یُس انسان اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن اور قیامت کِس دۄہس بنہِ انکار کرن وول، أمۍ سٕنٛدِ اعمال صالح چھنہٕ اللہ تعالیٰ ہس نزدیٖک کٕہٕنۍ تہِ حیثیت تھاوان۔ اللہ تعالیٰ چھُ فرماوان قرآن مجیدس اندر، ییٚلہِ سورۃ الکہف چھِ پران، اللہ تعالیٰ فرماوان، "قل هل ننبئكم بالاخسرين اعمالا"۔ رب فرماوان، ؤنِو حض یِمن یا رسول اللہ صلی اللہ علیہ وسلم۔ رب فرماوان سورۃ الکہفس اندر کیٛاہ؟ "قل هل ننبئكم بالاخسرين اعمالا"۔ رب فرماوان، ؤنِو یِمن یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ دِمہو نا تۄہہِ تِمن لوٗکن ہٕنٛز خبر، بہٕ کرہو تۄہہِ آگاہ تِمن لوٗکن نِش، بہٕ ونہو تۄہہِ تِمن لوٗکن ہٕنٛز خبر یِم اعمال لحاظ آسن ساروی کھۄتہٕ زیادٕ خسار تُلن وٲلۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر دُنیاہس اندر آسہِ یِمن لوٗکن ہُنٛد دعویٰ، أسۍ چھِ ساروی کھۄتہٕ زیادٕ عبادت کرن وٲلۍ، أسی کوٹھ چھِ تِم یِم زیادٕ عمل کرن وٲلۍ، یِم رٕژر کرن وٲلۍ، یِم خیر کرن وٲلۍ۔ مگر رب فرماوان قرآن مجیدس اندر، "اولئک الذین کفروا بآیات ربہم"۔ رب فرماوان، یِم آسن تِم لوٗکھ یِمو قرآن مجید کٮ۪ن آیاتن آسہِ کوٚرمُت انکار، یِمو قیامت کِس دۄہس آسہِ کوٚرمُت انکار۔ رب فرماوان، یِم گٔے تِمے لوٗکھ، یِہنٛدِ عملہٕ چھُ غرق کران رب کائنات، یِہنٛدِ عملہٕ چھُ ضایع کران پروردگار۔ وجہ آسہِ، یِمو آسہِ قرآن مجید کٮ۪ن آیاتن کوٚرمُت انکار۔ وجہ آسہِ، یِمو آسہِ قیامت کِس دۄہس کوٚرمُت انکار۔ رب فرماوان، "اولئک الذین کفروا"۔ رب فرماوان، یِم گٔے تِم لوٗکھ یِمو کفر کوٚر، یِمو انکار کوٚر رب العالمین سٕنٛدٮ۪ن آیاتن، یِمو انکار کوٚر قیامت کِس دۄہس۔ رب فرماوان، یِم گٔے تِمے لوٗکھ، یِہنٛز عملہٕ چھُ برباد کران رب کائنات۔ یِہنٛز عملُک غرق چھُ کران رۄبِ کائنات۔ اور ییٚلہِ قیامتُک دۄہ آسہِ، رۄب فرماوان، "فلا نقيم لهم يوم القيامة وزنا۔" رۄب فرماوان، ییٚلہِ قیامتُک دۄہ واتہِ، یِہنٛدٮ۪ن یِمن اعمالن دی نہٕ کٕہٕنۍ تہِ وزن رۄبِ کائنات۔ اوے کوٚر حدیث مبارکس اندر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اکھ شخصا یی اننہٕ، یہِ آسہِ صحتس اندر، یہِ آسہِ موٹا تازہ، مگر ییٚلہِ قیامت کِس دۄہس اندر اننہٕ یِیہِ، ییٚلہِ أمِس وزن یی کرنہٕ، یہِ لگہِ بے وزن۔ أمِس آسہِ نہٕ مچھِ ہٕنٛدِس پرس برابر تہِ وزن۔ رۄب فرمان، وجہ آسہِ، یِمو آسہِ قرآن مجید کٮ۪ن آیاتن کوٚرمُت انکار، یِمو آسہِ قیامت کِس دۄہس کوٚرمُت انکار۔ رۄب فرماوان، یُس قیامت کِس دۄہس بنیو انکار کرن وول، یُس قرآن مجید کٮ۪ن آیاتن بنیو انکار کرن وول، رۄب فرماوان، أمۍ سُنٛد عملہٕ چھُ ضایع کران رۄبِ کائنات۔ امہِ پتہٕ چھُ سورۃ الاعرافس اندر تہِ رۄب کران بیان۔ رۄب فرماوان، "والذین کذبوا بآیاتنا ولقاء الآخرة حبطت اعمالهم۔" رۄب فرماوان، یِمو لوٗکو سانٮ۪ن آیاتِ بیناتن، آخرت کِس دۄہس کوٚرُکھ انکار، قرآن مجیدس تہِ کوٚرُکھ انکار، اور قیامت کِس دۄہس تہِ کوٚرُکھ انکار۔ رۄب فرماوان، یِہنٛز عملہٕ چھُ ضایع کران رۄبِ کائنات، بلکہ یِمن آسہِ سزا رب العالمین سٕنٛدِ طرفہٕ۔ گوٚو گۄڈٕنِچ کٲم، ییٚمہِ سۭتۍ عملہٕ چھِ گژھان برباد، ییٚمہِ سۭتۍ عملہٕ چھِ گژھان ضایع، سُہ گوٚو قرآن مجید کٮ۪ن آیاتن اگر کانٛہہ انسان انکار کرِ، قیامت کِس دۄہس اگر کانٛہہ انسان انکار کرِ، أمۍ سٕنٛز عملہٕ چھُ ضایع کران پروردگار، أمۍ سٕنٛز عملہٕ چھُ برباد کران رۄبِ کائنات۔ دوٚیِم کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمہِ سۭتۍ عملہٕ چھُ برباد گژھان، ییٚمہِ سۭتۍ یِم اعمال صالحہ چھِ تباہ گژھان، سُہ گوٚو یُس رسول اللہ صلی اللہ علیہ وسلم سٕنٛز کرِ بے ادبی، یُس بے ادبی آسہِ کران، یا یُس گُستٲخی آسہِ کران چٲنِس تہٕ میٲنِس دِل کِس قرارس، چانٮ۪ن تہٕ میانٮ۪ن چشمن ہٕنٛدِس شہجارس، محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس ہسا انکار آسہِ کران اکھ قیامت کِس دۄہس، بیٚیہِ اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن، أمۍ سٕنٛدۍ عملہٕ تہِ چھُ برباد گژھان۔ دوٚیِم چیٖز، اگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛز کانٛہہ بے ادبی آسہِ کران، گُستٲخی آسہِ کران، فرمووُکھ، أمۍ سٕنٛز عملہٕ تہِ چھُ برباد کران رۄبِ کائنات۔ بلکہ آسہِ ہا مُسلمانن حُکم کرنہٕ، تُہۍ ٲسۍزیو احترام کران، تُہۍ ٲسۍزیو عزت کران پننِس نبی صلی اللہ علیہ وسلمس۔ تُہۍ نہ سا ٲسۍزیو پنٕنۍ آواز بُلند کران، تُہۍ نہ سا ٲسۍزیو پنٕنۍ آواز ہُرراوان آوازِ مُبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ آو وننہٕ عزت ٲسۍزیو کران، احترام ٲسۍزیو کران۔ اے مُسلمانو، پنٕنۍ آواز نہ ٲسۍزیو بُلند کران، پنٕنۍ آواز ٲسۍزیو نہٕ بُلند کران آوازِ مُبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو یُس انسان پنٕنۍ آواز کرِ بُلند، یُس انسان بے ادبی آسہِ کران نامِ مُبارکس سۭتۍ، اخلاقِ مُبارکس سۭتۍ یا جسمانِ مُبارکس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم فرماوان، اللہ سبحانہ و تعالیٰ فرماوان قرآن مجیدس اندر، أمۍ سٕنٛز عملہٕ چھُ برباد کران رۄبِ کائنات، أمۍ سٕنٛز عملہٕ چھُ ضایع کران رۄبِ کائنات۔ یُس انسان بے ادبی آسہِ کران، یُس انسان گُستٲخی آسہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم، گوٚو یہِ تہِ چھِ اکھ کٲم، ییٚمہِ سۭتۍ عملہٕ چھُ برباد کران رۄبِ کائنات، ییٚمہِ سٕنٛز عملہٕ چھُ ضایع کران رۄبِ کائنات۔ اور ترٛیٚیِم کٲم، ییٚمہِ سۭتۍ عملہٕ چھُ برباد گژھان، ییٚمہِ سۭتۍ نیکی چھُ برباد گژھان، سُہ گوٚو ریاکٲری، ہاو باو۔ فرمووُکھ، یہِ چھِ یِمو کامیو اندر بیٛاکھ اکھ کٲم، ییٚمہِ سۭتۍ عملہٕ چھُ برباد کران رۄبِ کائنات، ییٚمہِ سۭتۍ عملہٕ چھُ ضایع کران رۄبِ کائنات۔ اوے کوٚر بیان حدیث مُبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "ان اخوف ما اخاف علیکم الشرک الاصغر۔" فرمووُکھ، مےٚ ہسا چھُ خوف تُہُنٛد زیادٕ، تُہۍ گٔژھِو نہٕ شرکِ اصغرس اندر گژھٕنۍ مبتلا۔ رسول اللہ صلی اللہ علیہ وسلم فرمو پننٮ۪ن یارن، اسہِ اُمتین، فرمووُکھ، "ان اخوف ما اخاف علیکم الشرک الاصغر۔" مےٚ چھُ ساروی کھۄتہٕ زیادٕ خوف تُہۍ گٔژھِو نہٕ شرکِ اصغرس اندر گژھٕنۍ مبتلا، تُہۍ گٔژھِو نہٕ شرکِ اصغرس اندر گژھٕنۍ مبتلا۔ صحابو فرمو، شرکِ اصغر کیٛاہ حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ شرکِ اصغر کیٛاہ گوٚو؟ فرمووُکھ، الریاء، یقول اللہ عز وجل لاصحاب ذلك یوم القیامة اذا جاء الناس۔ فرمووُکھ، شرکِ اصغر نِش چھُ مُراد ریاکٲری۔ ہاو باو یتھ منٛز آسہِ، عبادت کرکھ مگر بیٚیِس ہاونہٕ خٲطرٕ، تلاوت کرکھ بیٚیِس ہاونہٕ خٲطرٕ، اور ماہِ رمضان المبارک چہِ روزٕ تھایکھ مگر بیٚیِس ہاونہٕ خٲطرٕ، حج بیت اللہ کرکھ مگر بیٚیِس ہاونہٕ خٲطرٕ، اور باقی اعمال کرکھ مگر بیٚیِس ہاونہٕ خٲطرٕ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ چھِ بیٛاکھ اکھ کٲم، ییٚمہِ سۭتۍ عملہٕ چھُ برباد کران رۄبِ کائنات، ییٚمہِ سۭتۍ عملہٕ چھُ ضایع کران رۄبِ کائنات۔ سُہ گوٚو اگر ریاکٲری آسہِ، اگر ہاو باو آسہِ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یقول اللہ عز وجل، ییٚلہِ ہسا اللہ بزرگ برتر سٕنٛدِ طرفہٕ حکم یِیہِ، ییٚلہِ قیامتُک دۄہ واتہِ، پرٛٮ۪تھ کٲنٛسہِ پننہِ پننہِ عملہِ مطابق حساب دِنہٕ، پرٛٮ۪تھ کٲنٛسہِ پننہِ پننہِ عملہِ مطابق حساب دِنہٕ۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمو، اکھ جماعت یِیَن لُکن اندر، یہِ اکھ جماعت اننہٕ، اور یہِ جماعت آسہِ دُنیاہس اندر ریاکٲری اندر مبتلا۔ یِم آسن نماز تہِ پران، روزٕ تہِ تھاوان، زکوٰۃ تہِ دِوان، حج بیت اللہ تہِ کران، اور صیامٕچ روزٕ تہِ تھاوان، مگر یِم آسن ہاو باو خٲطرٕ یہِ کران، یِم آسن یہِ دِکھاوا خٲطرٕ یہِ کران۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، اذهبوا الى الذين كنتم، رب العالمین سٕنٛدِ طرفہٕ یی حکم، اے لوٗکو، یِہنٛدِ خٲطرٕ تُہۍ دُنیاہس اندر یہِ کٲم کرن وٲلۍ ٲسِو، یِہنٛدِ خٲطرٕ تُہۍ دُنیاہس اندر یہِ ہاو باو ٲسِو ہاوان، اللہ تعالیٰ سٕنٛدِ طرفہٕ آسہِ یِمن حکم، تُہۍ گٔژھِو تِمنٕے نِش، یِہنٛدِ خٲطرٕ تُہۍ عبادت ٲسِو کران۔ از دِیِو نہٕ تُہۍ کٕہٕنۍ تہِ اجر ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ گوٚو، یُس ریاکٲری کرن وول آسہِ، یُس ہاو باو خٲطرٕ عبادت کرن وول آسہِ، فرمووُکھ، یہِ تہِ آسہِ بیٛاکھ وجہ، ییٚمہِ سۭتۍ عملہٕ چھُ برباد کران رۄبِ کائنات، ییٚمہِ سۭتۍ نہٕ کٕہٕنۍ موٚزوٗرۍ چھُ دِوان رۄبِ کائنات۔ انسان کٔرۍتن خبر کۭژاہ عبادت، اگر ہاون وول آسہِ، اگر بیٚیِس دِکھاوا خٲطرٕ آسہِ عبادت کران، أمِس یی نہٕ کِہیٖنۍ تہِ اجر ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے چھُ حدیثن منٛز آمُت، ییٚلہِ نارِ جہنمُک یہِ نار آسہِ تیار، یِم عظیٖم ترٛےٚ شخص گۄڈٕنیتھ یِن جہنمس اندر ترٛاونہٕ، تِم آسن شہیٖد، تِم آسن قاری قرآن، سُہ آسہِ سخی۔ فرمووُکھ، یِم آسن تِم لوٗکھ یِم گۄڈٕنیتھ گژھن جہنمس اندر دٲخل۔ وجہ آسہِ، یِمو آسہِ عبادت کٔرمٕژ، مگر یِمو آسہِ ہاو باو خٲطرٕ عبادت کٔرمٕژ، یِمو آسہِ لُکن دِکھاوا خٲطرٕ عبادت کٔرمٕژ۔ اوے چھُ فرماوان ابو امامہ رضی اللہ عنہ، فرماوان، اکھ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، عرض لوٚگ کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، تٔمِس متعلق کیٛاہ چھُو تۄہہِ خیال؟ تٔمِس شخصس متعلق دِیِو اَسہِ خبر۔ اگر کانٛہہ شخص اللہ تعالیٰ سٕنٛدِ وتہِ اندر درٛاو، رب العالمین سٕنٛدِ وتہِ اندر درٛاو، امہِ پتہٕ أمِس اوس مقصد اجر و ثواب تہِ دِیَم پروردگار، مگر شہرت تہِ گژھم حٲصِل۔ اکھ دِیَم اجر تہِ پروردگار، مگر شہرت تہِ گژھم حٲصِل، ناو گژھِ لُکن اندر مشہوٗر، لُکھ کرنم عزت، لُکھ کرنم واہ ویلا۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، لا شیء، أمِس یی نہٕ کِہیٖنۍ تہِ اجر رۄبِ کائنات، أمِس یی نہٕ کِہیٖنۍ تہِ موٚزوٗرۍ رۄبِ کائنات۔ یُس انسان امہِ غرضہٕ آسہِ درٛامُت، مےٚ گژھِ شہرت حٲصِل، فرمووُکھ، أمِس یی نہٕ کِہیٖنۍ تہِ موٚزوٗرۍ پروردگار۔ یہِ سوال کوٚر أمۍ شخصن ترٛیٚیہِ لٹہِ، مگر ترٛٮ۪نؤنی لٹہِ دیُتُس یہِ جواب محمد رسول اللہ۔ فرمووُکھ، لا شیء، أمِس یی نہٕ کِہیٖنۍ تہِ اجر رۄبِ کائنات، أمِس یی نہٕ کِہیٖنۍ تہِ موٚزوٗرۍ رۄبِ کائنات۔ پتہٕ فرمووُس یورے محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُس، ان اللہ لا یقبل من العمل الا ما کان لہ خالصا۔ فرمووُکھ، اللہ بزرگ برتر چھُ سُے عمل قبول کران یس خالص اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسہِ، یس صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسہِ۔ فرمووُکھ، یِہوٚے عمل چھُ قبول کران رۄبِ کائنات۔ اگر عملہِ اندر ریاکٲری ٲس، اگر عملہِ اندر ہاو باو اوس، اگر عملہِ اندر دِکھاوٕ اوس، فرمووُکھ، أمِس یی نہٕ کِہیٖنۍ تہِ اجر رۄبِ کائنات، أمِس یی نہٕ کِہیٖنۍ تہِ موٚزوٗرۍ رۄبِ کائنات۔ اوے چھُ فرماوان ابو سعید خدری رضی اللہ عنہ، ییٚلہِ تُہۍ سنن ابن ماجہ پٔرِو، فرماوان، أسۍ چھِ مسجدِ اندر، أسۍ چھِ کتھ باتھ کران پانہٕ ؤنۍ۔ صحابہ گٔے مسجدِ اندر جمع، یِم چھِ پانہٕ ؤنۍ کلام کران۔ فرماوان، أسۍ چھِ دجال سٕنٛدِس فتنس متعلق کران کتھ۔ دجال سُنٛد فتنہٕ چھُ واریاہ بوٚڑ فتنہٕ۔ دپان، أسۍ چھِ کلامٕے یوت کران تہٕ اورٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان ابو سعید خدری رضی اللہ عنہ۔ فرماوان، أسۍ ٲسۍ دجال سٕنٛدِس فتنس متعلق تذکر کران، ییٚلہِ مسجد اندر تشریف اشرف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان ابو سعید خدری رضی اللہ عنہ۔ فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرمووُس، میانیو یارو، تُہۍ کس متعلق کتھ کران؟ اسہِ فرمو، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ دجال سٕنٛدِس فتنس متعلق کتھ کران۔ دجال سُنٛد فتنہٕ چھُ بوٚڑ، یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس أمِس، دجال سٕنٛدِ کھۄتہٕ فتنہٕ چھُ ساروی کھۄتہٕ بوٚڑ فتنہٕ، اگر کانٛہہ انسان چھپا ہوا شرکس اندر گژھِ مبتلا، اگر کانٛہہ انسان ریاکٲری اندر گژھِ مبتلا، اگر کانٛہہ انسان ہاو باو خٲطرٕ عبادت آسہِ کران، یہِ چھُ دجال سٕنٛدِ کھۄتہٕ، فتنہٕ کھۄتہٕ ساروی کھۄتہٕ بوٚڑ فتنہٕ۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ آسہِ ترٛیٚیِم کٲم۔ اگر اکھ انسان اللہ تعالیٰ سٕنٛدِ آیاتن کرِ انکار، قیامت کِس دۄہس کرِ انکار، أمۍ سُنٛد عملہٕ تہِ چھُ برباد کران رۄبِ کائنات۔ دوٚیِم، اگر کانٛہہ بے ادبی کرِ، اگر کانٛہہ گُستٲخی کرِ، فرمووُکھ، أمۍ سُنٛد عملہٕ تہِ چھُ برباد کران رۄبِ کائنات۔ نمبر 3، اگر کانٛہہ انسان ریاکٲری کرِ، ہاو باو خٲطرٕ کرِ عبادت، دکھاوا خٲطرٕ کرِ عبادت، فرمووُکھ، أمۍ سٕنٛز عملہٕ تہِ چھُ برباد کران رۄبِ کائنات۔ اور ژوٗرِم کٲم بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس شخص کُنہِ دانش طور پر، کُنہِ کامہِ ورٲے، بیمار دٲری ورٲے، آوریر ورٲے، ہنگ منگس پٮ۪ٹھ آسہِ نمازِ عصر کران فوت، نمازِ عصر آسہِ یلہٕ تراوان، کٲشِر پٲٹھۍ دِگر نماز آسہِ یلہٕ تراوان، نہ آسہِ بیمار، نہ آسہِ کُنہِ کامہِ اندر پھٔسِتھ، یہِ چھُ گرِ بِہِتھ، آزان گٔے، یہِ گوٚو نہٕ امہِ پتہٕ تہِ نماز پرنہٕ خٲطرٕ تیار۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب چھُ فرمان، حافظوا، تُہۍ کٔرِو سا نمازن رٲچھ، مگر رۄب فرماوان، یۄس مگر مٔنٛزِم نماز آسہِ، نمازِ عصر یۄس آسہِ، اتھ کٔرۍزیو زیادٕ پہم رٲچھ۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمو، اگر کانٛہہ انسان نمازِ عصر آسہِ یلہٕ تراوان، مگر اگر کانٛہہ انسان جان بوٗجھ کے آسہِ نمازِ عصر یلہٕ تراوان، حضرت بریدہ فرمان رضی اللہ عنہ فرماوان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، من ترک صلاة العصر فقد حبط عمله۔ ییٚمۍ ہسا نمازِ عصر ترٛوو یلہٕ بغیر عذر، بٮ۪مار دٲری ورٲے، أمۍ ترٛوو نمازِ عصر یِتھے پٲٹھۍ یلہٕ، فرمووُکھ، أمۍ سٕنٛز عملہٕ چھُ برباد کران رۄبِ کائنات، أمۍ سٕنٛز عملہٕ چھُ ضایع کران رۄبِ کائنات۔ اگر کانٛہہ نمازِ عصر آسہِ جان بوٗجھ کے یلہٕ ترٛاوان، یُس نمازِ عصر آسہِ یِتھے یلہٕ ترٛاوان، فرمووُکھ، أمۍ سٕنٛز عملہٕ چھُ برباد کران رۄبِ کائنات، أمۍ سٕنٛز نیکی چھُ ختم کران رۄبِ کائنات۔ یہِ اوس ژوٗرِم کٲم، ییٚمہِ سۭتۍ عملہٕ چھُ گژھان برباد۔ یہِ چھُ ژوٗرِم کٲم، ییٚمہِ سۭتۍ ہسا اعمال صالح چھُ برباد گژھان، نیکی چھِ ختم گژھان۔ پوٗنٛژِم فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس شخص کٲنٛسہِ کاہنس نِش گژھِ، یُس شخص کٲنٛسہِ تٔمِس شخصس نِش گژھِ، یُس ہسا غیبٕچ خبر آسہِ دِوان، یُس ہسا برونٛٹھِم خبر آسہِ دِوان، نبیَن ورٲے، پیغمبرن ورٲے، یُس ہسا باقٕے انسان آسہِ، اگر سُہ غیبُک دعویٰ آسہِ کران، غیبٕچ خبر آسہِ دِوان، ییٚلہِ ہسا ؤری کھنٛڈ گژھِ، ژےٚ ہسا کرٮ۪کھ یہِ زندگی اندر، ییٚلہِ ہسا رٮ۪تھ کھنٛڈ گژھِ، ژےٚ ہسا گژھِ یہِ زندگی اندر۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من اتى عرافا فسأله عن شيء لم تقبل له صلاة 40۔ فرمووُکھ، 40 رٲژن چھُنہٕ أمِس نمازٕے کرُن قبول رۄبِ کائنات۔ 40 رٲژن چھُنہٕ أمِس نمازٕے قبول کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ گوٚو، یُس انسان کٲنٛسہِ کاہنس نِش گژھِ، یُس انسان کٲنٛسہِ تٔمِس شخصس نِش گژھِ، یُس غیبُک آسہِ خبر دِوان، کُنہِ تہِ متعلق کٔرنہِ سوال۔ ییٚلہِ تُہۍ المغنی پٔرِو ابن قدامہ سٕنٛز، تِم چھِ لیکھان تتہِ، اگر کانٛہہ انسان کٲنٛسہِ تٔمِس شخصس نِش گوٚو، یُس غیبٕچ خبر آسہِ دِوان، پتہٕ ٲسۍتن سُہ جٲیز سوال یا ناجٲیز سوال، فرمووُکھ، یہِ تہِ یی أتھۍ کیٹاگری اندر، یہِ شخص تہِ یی یِمنٕے اندر، یِمن شخصن نہٕ 40 دۄہن نمازٕے چھُ قبول کران رۄبِ کائنات۔ یُس کٲنٛسہِ کاہنس نِش گژھِ، یُس کٲنٛسہِ تٔمِس شخصس نِش یُس غیبُک دعویٰ آسہِ کران، یُس برونٛٹھِم خبر آسہِ دِوان۔ تُہۍ وٕچھِو، واریاہ آز چھِ تِم تہِ آسان دُنیاہس اندر، یِم برونٛٹھٕے چھِ ونان، ہے، ژےٚ ہسا کریکھ یہِ زندگی اندر، ییٚلہِ ہسا ؤری گژھِ، ژےٚ ہسا کریکھ یہِ فلٲنۍ کٲم، ژٕ ہسا بنکھ مُلٲزِم، ژٕ ہسا کریکھ فلٲنۍ کٲم۔ أتھی گژھِ ننُن، یہِ چھُ مےٚ غیبٕچ خبر دِوان، أمۍ سٕے متعلق چھِ پیشن گویی کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ما چھُ کانٛہہ انسان دپان، ہے، اکھ انسان چھُ صالح، متقی، پرہیزگار، سُہ ہسا دی خبر، سُہ ہسا چھُ خبر مےٚ دِوان، أمِس چھُ دراصل شیطان دِوان خبر۔ سُے چھُ پتہٕ ونان، أسۍ کیٛاہ کرو برونٛٹھ کُن؟ اللہ تعالیٰ ہس ورٲے چھنہٕ کٲنٛسے پتہ، ملائکن تہِ چھنہٕ پتہ، فرشتن تہِ چھنہٕ پتہ، فرشتہٕ چھِ نیت زانان۔ مگر فرمووُکھ، یُس انسان برونٛٹھِم خبر آسہِ تۄہہِ دِوان، یُس انسان برونٛٹھِم فیوچرٕچ خبر آسہِ دِوان، مستقبلٕچ خبر آسہِ دِوان، فرمووُکھ، اگر کانٛہہ شخص أمِس نِش گژھِ، پتہٕ کرٮ۪س کانٛہہ سوال، جٲیز سوال یا ناجٲیز سوال، فرمووُکھ، أمِس کرِ نہٕ 40 رٲژن نماز قبول رۄبِ کائنات کِہیٖنۍ تہِ۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم بیٚیِس حدیث مبارکس اندر، فرمووُکھ، من اتى عرافا او كاهنا، یُس ہسا کٲنٛسہِ کاہنس نِش گوٚو، یُس ہسا کٲنٛسہِ تٔمِس شخصس نِش گوٚو، یُس علمِ غیبُک دعویٰ کرن وول شخص آسہِ، فرمووُکھ، فصدقه، امہِ پتہٕ کوٚرنس پٮ۪ٹھ تصدیق، دوٚپُن، ہے، یہِ ونان چھُ، یہِ چھُ برابر، یہِ چھُ برحق، یہِ گژھِ میانہِ زندگی اندر۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، بما یقول فقد کفر بما انزل علی محمد صلی اللہ علیہ وسلم۔ فرمووُکھ، أمۍ شخصن کوٚر تتھ سٲرسٕے انکار یُس نٲزِل آو کرنہٕ بر ذاتِ مقدس مطہر محمد رسول اللہ۔ کٲشِر پٲٹھۍ کوٚر أمۍ قرآن مجیدس تہِ انکار، أمۍ کوٚر احادیث مبارکن تہِ انکار، یِم نٲزِل آیہِ کرنہٕ بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیٚیِم کٲم، اگر کانٛہہ انسان کٲنٛسہِ کاہنس نِش گژھِ، دعویٰ کرن وٲلِس نِش گژھِ، فرمووُکھ، أمۍ سٕنٛز عملہٕ تہِ چھُ برباد کران رۄبِ کائنات، أمۍ سٕنٛز عملہٕ تہِ چھُ ضایع کران رۄبِ کائنات۔ سٔتِم کٲم بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم، فرمووُکھ، اللہ بزرگ برتر چھُ رحم کرن وول، اللہ بزرگ برتر چھُ فضل کرن وول، اللہ بزرگ برتر چھُ پننٮ۪ن بندن پٮ۪ٹھ سٮ۪ٹھٕے زیادٕ شفیق تہٕ رفیق۔ مگر حدیث مبارک ییٚلہِ أسۍ پران چھِ، رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، اگر کانٛہہ شخص دعویٰ کرِ، تُہۍ سمجھِو بہٕ کیٛاہ وَنہٕ، اگر کانٛہہ شخص یہِ وَنہِ، قسم ہٲیِتھ وَنہِ، دَپہِ، کٲشِر پٲٹھۍ أسۍ چھِ وَنان ییٚتہِ کُنہِ ساتہٕ، اگر ہسا فلٲنۍ شخصس یہِ مغفرت کوٚر رۄبِ کائناتن، تیٚلہِ پرٛژھی نہٕ مےٚ پروردگار۔ چھِنا وَنان کُنہِ ساتہٕ؟ أسۍ چھِ وَنان کُنہِ ساتہٕ، ییٚلہِ فلٲنِس یہِ مغفرت کرِ پروردگار، مےٚ پرٛژھی نہٕ تیٚلہِ پروردگار۔ کیٛازِ بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ زیادٕ اصل، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ زیادٕ نیک، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ زیادٕ بہتر۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، حضرت جندب فرمان رضی اللہ عنہ فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرمو، اکھ شخص اوس، أمی ہوو قسم، دوٚپُن، رب العالمین سُنٛد چھُم قسم، فلٲنۍ شخصس کرِ نہٕ معاف رۄبِ کائنات۔ قسم دِتھ ہووُن، دوٚپُن، فلٲنۍ شخصس کرِ نہٕ معاف رۄبِ کائنات۔ کٲشِر پٲٹھۍ، ییٚلہِ ہسا أمِس یہِ معاف کرِ، مےٚ تہِ پرٛژھا تیٚلہِ پروردگار؟ ییٚلہِ أمِس گۄناہ گارس یہِ بخشہِ پروردگار، میٲنۍ چھِنہٕ تیٚلہِ کتھٕے، مےٚ کیٛازِ بخشہِ نہٕ پروردگار؟ فرماوان رسول اللہ صلی اللہ علیہ وسلم، یہِ شخص چھُ قسم ہٲیِتھ ونان، اگر فلٲنۍ شخصس، أمِس فلٲنۍ شخصس، رۄبہٕ سٕنٛز ریشم، اگر أمِس شخصس مغفرت کرِ پروردگار، اگر أمِس شخصس رحم کرِ پروردگار، اگر أمِس شخصس معاف کرِ پروردگار، رسول اللہ صلی اللہ علیہ وسلم فرمو أمِس شخصس متعلق، فرمووُکھ، ییٚلہِ أمۍ قسم ہوو، دوٚپُن، فلٲنۍ شخصس کرِ نہٕ مغفرت پروردگار۔ رب العالمین چھُ اورٕ ونان أمۍ سٕے شخصس، ییٚمۍ قسم ہٲیِتھ ووٚن، فلٲنۍ شخصس کرِ نہٕ مغفرت رۄبِ کائنات۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، من ذا الذي يتألى علي ألا أغفر لفلان۔ فرمووُکھ، ییٚمِس شخصن قسم ہٲیِتھ ووٚن، فلٲنۍ شخصس کرِ نہٕ معاف پروردگار۔ وۄنۍ چھُ رب العالمین اورٕ ونان أمِس شخصس کُن، یہِ چھُ أمِس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ قسم ہاون والہِ، ژےٚ ہووُتھ قسم، رب العالمین سُنٛد چھُم قسم، فلٲنۍ شخصس کرِ نہٕ معاف پروردگار۔ وَلہٕ سا بہٕ ہیٚچھناوَتھ وۄنۍ۔ وۄنۍ چھُے ژےٚ رۄب ونان۔ نصیحت کُس چھُس کران؟ محمد رسول اللہ۔ وۄنۍ وَنے ژےٚ بہٕ یورٕ، ییٚمِس شخصس متعلق ژےٚ یہِ ووٚنُتھ، قسم ہٲیِتھ ووٚنُتھ، فلٲنۍ شخصس کرِ نہٕ معاف رۄبِ کائنات۔ وۄنۍ چھُے رۄب اورٕ ونان، تٔمِس شخصس کوٚر معاف رۄبِ کائناتن، مگر ژےٚ کری عذاب رۄبِ کائنات۔ نتہٕ آسہِ ہا یِہوٚے عملہِ وول، نتہٕ آسہِ ہا یِہوٚے نیکی کرن وول، مگر قسم ہٲیِتھ ووٚنُتھ، فلٲنۍ شخصس کرِ نہٕ معاف رۄبِ کائنات۔ رۄب چھُس فرماوان، ییٚمِس متعلق ژےٚ وۄنۍ قسم ہووُتھ، أمِس شخصس ہا کوٚرُے مغفرت رۄبِ کائناتن، مگر ژےٚ کری نہٕ وۄنۍ معاف رۄبِ کائنات، ژےٚ کری عذابس اندر مبتلا پروردگار۔ گوٚو قسم ہٲیِتھ گژھِ نہٕ وَنُن، فلٲنۍ شخصس تہِ کرِ مغفرت رۄبِ کائنات۔ ییٚتہِ چھُ آسان کانٛہہ انسان، سُہ چھُ آسان گۄناہ گار چھُ سُہ آسان۔ کُنہِ ساتہٕ چھُ سُہ پتہٕ یِوان مسجد شریفس کُن، سُہ چھُ پتہٕ لاگان توبہٕ کرُن، استغفار کرُن، اللہ تعالیٰ ہس معٲفی منٛگان۔ أسۍ چھِ پتہٕ کُنہِ ساتہٕ ونان، اوٚتام اوس یہِ کران، وۄنۍ آو یور۔ یہِ گژھِ نہٕ زٕہٕنۍ تہِ وَنُن۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ کانٛہہ انسان اگر یہِ وَنہِ، أمِس گژھِ نہٕ یِہوٚے پتہٕ بشارت أمِس پٮ۪ٹھ گژھٕنۍ، عذابٕچ بشارت۔ أمِس گژھِ پتہٕ رحم کرُن پروردگار، پتہٕ گژھِ انسان سُہ پھسُن اتھ اندر یُس نیکی کرن وول آسہِ، یُس پرہیزگٲری کرن وول آسہِ، یُس عمل کرن وول آسہِ۔ یُس یی، سُہ یی، ییٚمِس یہِ خطا آسہِ گوٚمُت، تٔمِس یہِ خطا آسہِ گوٚمُت۔ ییٚلہِ کانٛہہ اوس نہ یِوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ ٲسۍ سُہ خبر کوٗتاہ گۄناہ گار تہِ۔ تُہۍ وٕچھِو نہٕ احادیث مبارکن اندر، أمِس اوس نٮ۪بر کڑان محمد رسول اللہ۔ أمِس ٲسۍ ونان، "نیر سا، ژےٚ چھے نہٕ جاے مسجدِ اندر۔" أمِس ٲسۍ ونان، "ژےٚ ہسا چھُتھ فلٲنۍ گۄناہ کوٚرمُت، ژےٚ چھے نہٕ جاے مسجدِ اندر۔" أمِس ٲسۍ نالہٕ مٔتۍ رٹان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس ٲسۍ یورٕ دعوت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲفر اوس، کٲفر بچہٕ۔ یِہوٚے اوس آسان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲفر بچہٕ، کٲفر بچہٕ۔ امہِ پتہٕ ٹایم چھُ گُزران، یہِ چھُنہٕ واریاہس ٹایمس نظرے گژھان رسول اللہ صلی اللہ علیہ وسلمس۔ فرماوان، پننٮ۪ن یارن فرموو، "یارو، اکھ بچہٕ اوس ییٚتہِ آسان، کٲفر بچہٕ، سُہ چھُنہٕ نظرے گژھان رسول اللہ صلی اللہ علیہ وسلم، سُہ کتہِ؟" صحابہٕ چھِ فرمان، "یا رسول اللہ صلی اللہ علیہ وسلم، سُہ حظ پیوٚو بٮ۪مار، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ حظ چھُ بٮ۪مار پیوٚمُت۔" رسول اللہ صلی اللہ علیہ وسلم فرموو پننٮ۪ن یارن، "تُہۍ ؤتھِو مےٚ سۭتۍ، أسۍ گژھو تٔمِس خبر اتر پرٛژھنہٕ خٲطرٕ۔" أسۍ ہٮ۪مو تٔمِس خبر۔ فرمووُکھ، درٛایہِ یار ہٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ گرٕ وٲتِس، ییٚلہِ گرِ تھووُکھ تشریٖف، عادتِ مُبارک اوس بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِم کٲنٛسہِ بٮ۪مارس ٲسۍ خبرِ گژھان، تِم ٲسۍ أمِس شاندس پٮ۪ٹھ بیٚہوان۔ اَمہِ پتہٕ ٲسِس پنُن دستِ مُبارک تھاوان یتھ ڈٮ۪کس پٮ۪ٹھ۔ پتہٕ ٲسِس ونان، "لا بأس طہور انشاءاللہ، مگامبر ژےٚ سوزی شفا ربِ کائنات۔" یِہوٚے طریٖقے مُبارک کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس بیٖٹھ شاندس پٮ۪ٹھ، اَمہِ پتہٕ تُلُکھ پنُن دستِ مُبارک، یہِ تھوٚو ڈٮ۪کس پٮ۪ٹھ۔ اَمہِ پتہٕ کوٚرُکھ دُعا، اَمہِ پتہٕ دوٚپہس، "میانہِ گوٚبرٕ، باسان چھُ ژےٚ چھُے شاید دُنیاہس اندر ٲخری وقت۔ ژےٚ چھُے ٲخری وقت دُنیاہس اندر۔ مےٚ چھُ باسان ژٕ پَر وۄنۍ کلمہٕ۔ ژٕ پَر سا کلمہٕ۔" مگر یہِ شخص، یہِ چھُ آسان کٲفِر، أمِس چھُ مول آسان لرِ، یہِ کرِ ہا اسلام قبوٗل، مگر مول اوسُس لرِ، أمِس باسیو مول ما کرٮ۪م روب، مول ما کرٮ۪م بے عزتی، دپہِ، "أسۍ چھِ کٲفِر، ژٕ کِتھ کٔنۍ کرکھ اسلام قبوٗل؟" مگر یُس یہِ مول اوس أمِس، أمۍ ووٚن پننِس بچس، دوٚپٮ۪س، "یہِ ژےٚ ابو القاسم صلی اللہ علیہ وسلم، یہِ اوس کُنیت رسول اللہ صلی اللہ علیہ وسلم، یہِ ژےٚ محمد صلی اللہ علیہ وسلم چھِ ونان، تہِ کر ژٕ قبوٗل۔" یہِ لۄکُٹ بچہٕ، یہِ چھُ پران کلمہٕ، یہِ چھُ بنان مُسلمان تہٕ رسول اللہ صلی اللہ علیہ وسلم چھِ نیران نٮ۪بر۔ یِم چھِ پران، "اللہ بُزرگ برترس کُن شُکر، ییٚمۍ اللہ بُزرگ برترن از میانہِ ذٔریعہٕ بیٛاکھ شخص بچو از نارِ جہنم۔" نٮ۪بر درٛایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایت اندر آمُت، رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ نٮ۪بر درٛایہِ تہٕ أنٛدرٕ گٔے ودن آواز، أنٛدرٕ گٔے ودن کرٛٮ۪کھ اکھ۔ بیٚیہِ اوٚن تشریٖف اشرف محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم اندر ژایہِ، اَمہِ پتہٕ فرمووُکھ، "تُہۍ کیٛازِ سا ودان؟" دوٚپُکھ، "یُس تۄہہِ وُنہِ کلمہٕ پرنووُ، تسٕنٛدۍ روحن کوٚر انتقال یا رسول اللہ صلی اللہ علیہ وسلم۔ سُہ حظ گُزریو یا رسول اللہ صلی اللہ علیہ وسلم۔" رسول اللہ صلی اللہ علیہ وسلم چھِ اَمہِ پتہٕ تہِ اللہ بُزرگ برترس کُن شُکر کران، "شُکر بنہِ میانہِ رۄبہٕ، از بچوو ژےٚ میانہِ ذٔریعہٕ بیٛاکھ نفس از نارِ جہنم۔" نہ پرن نماز، نہ روزٕ، نہ حج، نہ زکوٰۃ، نہ بدل کانٛہہ چیٖز، نہ لۄکٕٹ عبادت، نہ بٔڑ عبادت۔ أمۍ کوٚر اقرارٕے یوت، أتھی بنیو مُسلمان۔ مگر أمِس متعلق آسہِ پتہٕ جنتٕچ سرٹیفکیٹ تہِ، کیازِ أتھی کوٚرُن اسلام قبوٗل، أتھی کوٚرُس روح پرواز ربِ کائنات۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمو، تُہۍ ٲسۍزیو نہٕ یہِ ونان، فلٲنۍ شخصس کری نہٕ معاف ربِ کائنات۔ قسم ہٲیِتھ ٲسۍزیو نہٕ ونان، یہِ شخص یہِ کران آسہِ، پتہٕ اگر آو، پتہٕ اگر توبہٕ کوٚرُن، أمِس متعلق گژھِ نہٕ کِہیٖنۍ ونُن۔ أمۍ سُنٛد معاملہٕ تہٕ یہِ چھُ آسان رب العالمینس درمیان۔ أمِس چھُ رب العالمینن رحم کوٚرمُت، کرم کوٚرمُت، فضل کوٚرمُت، یہِ چھُ یِوان اَمہِ پتہٕ۔ احساس چھُس گژھان۔ اور بیٚیہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ٲٹھِم چیٖز، ییٚمہِ سۭتۍ عملہٕ چھُ برباد گژھان، ییٚمہِ سۭتۍ اعمال صالح چھِ برباد گژھان، ییٚمہِ سۭتۍ نیکی چھِ ختم گژھان۔ فرمووُکھ، اگر کانٛہہ شخص کٲنٛسہِ شخصس حق تلفی کرِ، کٲشِر پٲٹھۍ، اگر کانٛہہ شخص کٲنٛسہِ شخصس ظُلمن کانٛہہ چیٖز نِیہِ، ظُلم کرِ، اَمہِ پتہٕ نِیَس کانٛہہ چیٖز۔ سوال کوٚر مجلس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانیو یارو، تُہۍ ؤنِو سا مےٚ، مُفلِس کٔمِس چھِ أسۍ وَنان؟ مُفلِس کٔمِس چھِ أسۍ وَنان؟ فرمووُکھ، اتدرون ما المفلس؟ تُہۍ ؤنِو سا، مُفلِس کُس گوٚو؟ تُہۍ ؤنِو سا، غریٖب کُس گوٚو؟ اگر اَسہِ کَرِ کانٛہہ سوال نٮ۪برٕ کَنہِ، ؤنِو سا، غریٖب کُس یَتھ اَڈلَچھَس اندر؟ أسۍ وَنو سُے، ییٚمِس نہٕ مال آسہِ، ییٚمِس نہٕ دُکان آسہِ، ییٚمِس نہٕ مکان آسہِ، ییٚمِس نہٕ رۄپیہِ آسہِ، اَسہِ نِش چھُ سُے غریٖب۔ صحابو تہِ فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، مُفلِس حظ گوٚو سُہ، ییٚمِس نہٕ رۄپیہِ آسہِ، ییٚمِس نہٕ دُکان آسہِ، ییٚمِس نہٕ مکان آسہِ، ییٚمِس نہٕ زٔٹ آسہِ، ییٚمِس نہٕ نٔر آسہِ، باقٕے چیٖز آسن۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ گوٚو نہٕ مُفلِس۔ مُفلِس چھِنہٕ أسۍ أمِس وَنان، یہِ گوٚو نہٕ غریٖب، بلکہِ غریٖب گوٚو سُہ، کَتھ سمجھزیو، غریٖب گوٚو سُہ، ییٚمۍ نیکی تہِ آسہِ کمٲومٕژ، نماز تہِ آسن پٔرمٕژ، کلمہ توحید تہِ آسن مونمُت، زکوٰۃ تہِ آسن دیُتمُت، حج تہِ آسن کوٚرمُت، استطاعت آسن پتہٕ، ماہِ رمضان مبارکٕچ روزٕ تہِ آسن تھٲومژٕ، مگر ییٚلہِ قیامتُک دۄہ انہِ ربِ کائنات، سارنٕے اولین و آخرین کر جمع ربِ کائنات، ییٚلہِ سٲری آسن جمع، اَتہِ یی اکھ شخص اننہٕ۔ تُہۍ سمجھِو حدیث مبارک، مُفلِس کٔمِس چھِ أسۍ وَنان، غریٖب کٔمِس چھِ أسۍ وَنان، اسلام کہِ لحاظہٕ، اَمہِ طریٖقے مبارکٕکۍ لحاظہٕ۔ فرمووُکھ، شخص یِیَن نہٕ، أمِس آسن عملے یوت، یہِ آسہِ بٔرِتھ عملو سۭتۍ۔ مگر ییٚلہِ یہِ اننہٕ یِیہِ، اکھ شخص گژھِ کھڑا، دپہِ، رب العالمین، ژےٚ چھُتھ وعدٕ کوٚرمُت قرآن مجیدس اندر، احادیث مبارکن اندر چھُ وعدٕ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ کٲنٛسہِ حق تلفی آسہِ کٔرمٕژ، ییٚمہِ کٲنٛسہِ ظُلم آسہِ کوٚرمُت، تٔمِس ہسا میلہِ موٚزوٗرۍ قیامت کِس دۄہس، آخرت کِس دۄہس پٮ۪ٹھ۔ عرش والہِ، یہِ چھُ سُہ شخص، أمِس چھُ عملے یوت، یہِ چھُ عملو سۭتۍ بٔرِتھ، أمِس چھِ نیکی یوت، مگر أمِس چھِ مےٚ دُنیاہس اندر حق تلفی کٔرمٕژ، کانٛہہ چیٖز چھُنہٕ أمۍ کھیوٚمُت، کانٛہہ زٔمیٖنہِ ٹُکڑا چھُنہٕ کھیوٚمُت، رۄپیہِ 10 چھَنہٕ کھیٚمٕژ، کانٛہہ چیٖز چھُنہٕ کھیوٚمُت۔ اَوَے ییٚلہِ جنازٕ اوس نا پران محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ اوس طریٖقے مبارک۔ تَتہِ اوس یِوان وننہٕ، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم اوس جنازٕ پرناوان، تِم ٲسۍ گۄڈٕ پننٮ۪ن یارن فرمان، "ہے میانیو یارو، تُہۍ ؤنِو سا، یہِ ما دارِ ہا کٲنٛسہِ کینٛہہ؟ اگر کانٛہہ پٔتۍ کِنۍ گژھِ ہا کھڑا، مےٚ حظ دارِ ہا یا رسول اللہ صلی اللہ علیہ وسلم۔" تیٖتِس کالس ٲسۍ نہٕ جنازٕ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ دۄہ چھُ جنازٕ آو اننہٕ، رسول اللہ صلی اللہ علیہ وسلم لوگ جنازٕ پرُن، امہِ پتہٕ اعلان کوٚرُکھ، ہے، یہِ ما دارِ کٲنٛسہِ کینٛہہ؟ اکھ شخص گوٚو کھڑا، یہِ حض دارِ مےٚ، یا رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ چھِ مےٚ نِش کینٛہہ دینار و درہم نِمٕتۍ، یہِ دارِ مےٚ۔ فرمووُکھ، أمِس نہ سا پرِ تیٚلہِ جنازٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان، غالباً عبداللہ بن مسعود، غالباً چھُ عبداللہ بن مسعود رضی اللہ عنہ فرماوان، مےٚ کوٚر یورٕ سوال، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس أمِس یِم دینار و درہم نکھٕ والنہٕ خٲطرٕ تیار، تُہۍ پٔرِو حض جنازٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرمووُکھ، یہِ شخص یی اننہٕ، أمِس آسہِ عملہٕ، أمِس آسہِ نیکی، مگر اکھ شخص گژھِ پٔتۍ کِنۍ کھڑا، دَپٮ۪س، رب العالمین، أمۍ چھُ مےٚ پٮ۪ٹھ ظُلُم کوٚرمُت، أمۍ چھِ مےٚ بعضے لیٚکھ کٔڑمٕژ، أمۍ چھُ مےٚ بعضے عزتس حملہٕ کوٚرمُت، أمۍ چھِ مےٚ بعضے فلٲنۍ کٲم کٔرمٕژ، أمۍ چھُ مےٚ فلٲنۍ چیٖز نیوٗمُت۔ تتہِ ما آسہِ، تتہِ ما ہیٚکہِ اکھ انسان، اگر کٲنٛسہِ انسانس ظُلُم آسہِ کوٚرمُت، رۄپیہِ 1000 آسٮ۪س کھیوٚمُت، رۄپیس 10,000 آسٮ۪س کھیٚمٕتۍ، تتہِ ہیٚکہِ نہٕ پتہٕ انسان رۄپیس 10,000 موٚزوٗرۍ کٔرِتھ، رۄپیس 10,000 أنِتھ، پتہٕ دپٮ۪س، یہِ ہسا گوٚے ژےٚ رۄپیس 10,000۔ رب العالمین فرمایس، یہِ داری ژےٚ رۄپیس 10,000، أمِس چھُ ظُلُم کوٚرمُت دُنیاہس اندر، مگر ییٚتہِ ہیٚکہِ نہٕ یہِ وۄنۍ ژےٚ واپسٕے دِتھ۔ کِتھ پٲٹھۍ دِیی ژےٚ 10,000 رۄپیہِ واپس؟ 10,000 چھُنہٕ تتہِ آمُت، بہٕ چھُس مثال وَنان۔ یا کِتھ پٲٹھۍ دِیی ژےٚ زٔمیٖن ترٛکھ واپس؟ کِتھ پٲٹھۍ دِیی ژےٚ بیٛاکھ چیٖز واپس؟ مگر رب العالمین سٕنٛدِ طرفہٕ تتہِ آسہِ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم، تتہِ یی پننہِ پننہِ عملہٕ مُطابق اجر و ثواب دِنہٕ۔ مگر أمِس شخصس وَنہِ رب العالمین، دَپٮ۪س، ژےٚ چھے نیکی، ییٚمِس چھُ ظُلُم کوٚرمُت، أمِس چھےٚ لیٚکھ کٔڑمٕژ، أمِس چھُ بدرتھ ووٚنمُت، أمِس چھُ الزام لگومُت، أمِس چھےٚ تہمت لگٲومٕژ، یۄس ژےٚ وۄنۍ دُنیاہس اندر عمل چھَتھ کٔرمٕژ، سۄ عمل دِ ییٚمِس شخصس وۄنۍ۔ ییٖژاہ ژےٚ أمۍ بدرتھ آسی ؤنمٕژ، أمِس یہِ نیکی تُلنہٕ، تہِ یِیہِ أمِس شخصس ترٛاونہٕ، ییٚمِس أمۍ دُنیاہس اندر اِزا آسہِ واتنومُت۔ مگر ییٚلہِ سارنٕے یی وۄنۍ دِنہٕ، ییٚلہِ سارنٕے یی پننہِ پننہِ آیہِ اجر دِنہٕ، اکھ شخص وۄنۍ دپہِ، یا رسول، دپہِ اللہ بزرگ برترس، اے عرشہِ والہِ، پرٛٮ۪تھ کٲنٛسہِ شخصس آیہِ پننہِ پننہِ آیہِ موٚزوٗرۍ دِنہٕ، مگر مےٚ نَے میلیو کِہیٖنۍ وۄنۍ۔ أمۍ چھُ مےٚ تہِ کوٚرمُت، أمۍ چھُ بعضے مےٚ تہِ بدرتھ ؤنمٕژ، أمۍ چھُ بعضے مےٚ تہِ الزام لگومُت، مےٚ نَے آو وُنہِ کِہیٖنۍ دِنہٕ۔ رۄب دَپٮ۪س، أمِس گٔے سارے نیکی ختم، سارے نیکی آیہِ لُکن اندر بٲگراونہٕ، ژےٚ کیٛاہ سا دِمہوے وۄنۍ؟ مگر رب العالمین سٕنٛدِ طرفہٕ عدل تہٕ انصاف۔ رب العالمین وَنہِ أمِس شخصس، اگر ژےٚ دُنیاہس اندر کینٛہہ گۄناہ چھِتھ کٔرمٕتۍ، تِم تُلہوے تِم گۄناہ، تِم ترٛاوو ییٚمِس شخصس پٮ۪ٹھ۔ أمِس یِن سٲری گۄناہ تُلنہٕ، تِم یِن ییٚمِس شخصس پٮ۪ٹھ ترٛاونہٕ۔ أمِس ٲس سٲرٕے عبادت، مگر رب العالمین سٕنٛدِ طرفہٕ أمِس آیہِ سٲرٕے عبادت چھیننہٕ، سۄ آیہِ لُکن اندر تقسیٖم کرنہٕ، اور امہِ پتہٕ یِم لُکن ٲسۍ گۄناہ، تِم آیہِ أمِس شخصس پٮ۪ٹھ ترٛاونہٕ۔ گوٚو، یہِ تہِ آسہِ بیٛاکھ وجہ، اگر کانٛہہ شخص کٲنٛسہِ شخصس حق تلفی کرن وول آسہِ، اگر کانٛہہ شخص کٲنٛسہِ شخصس آسہِ مال کھٮ۪وان وول، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، أمِس ہسا یِیہِ قیامتس اندر نیکی ختم کرنہٕ اور أمِس ہسا یِیہِ امہِ بدلہٕ گۄناہن اندر مبتلی کرنہٕ۔ مگر حدیث مبارک ییٚلہِ اکھ انسان پران چھُ، اتہِ چھِ شارحین کڑان مسلہٕ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس شخص قسم ہٲیِتھ آسہِ کٲنٛسہِ حق تلفی کران، قسم ہٲیِتھ آسہِ اور امہِ پتہٕ آسہِ کٲنٛسہِ مسلمانس حق تلفی کران، کانٛہہ چیٖز آسٮ۪س کھٮ۪وان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، رسول اللہ صلی اللہ علیہ وسلم فرموو، أمِس شخصس پٮ۪ٹھ چھُ جہنمُک یہِ نار وٲجِب گژھان۔ یعنی أمِس کرِ ضروٗر جہنمس اندر دٲخلہٕ ذاتِ ذوالجلال حضرت اللہ، یُس کٲنٛسہِ شخصس حق تلفی کرن وول آسہِ، یُس شخص کٲنٛسہِ ظُلمن کانٛہہ چیٖز کھٮ۪وان وول آسہِ۔ فرمووُکھ، أمِس پٮ۪ٹھ چھُ جہنمُک نار وٲجِب گژھان۔ فرمووُکھ، اگر کانٛہہ شخص، وَإِنْ كَانَ شَيْئًا يَسِيرًا، اگر کانٛہہ ہلکہٕ تہِ چیٖز آسہِ، معموٗلی چیٖز آسہِ، اگر کانٛہہ ظُلمن، اکھ گوٚو کٲنٛسہِ دِمو، رٹھ سا، یہِ ہسا چھُ میانہِ طرفہٕ چیٖز، تتھ چھُنہٕ پرواے۔ بیٛاکھ گوٚو ظُلمن، اگر کانٛہہ کٲنٛسہِ شخصس ظُلم آسہِ کران، پتہٕ نِیَس کانٛہہ چیٖز، رسول اللہ صلی اللہ علیہ وسلم فرمو، أمِس شخصس آسہِ قیامتس اندر یِم أمِس نیکی آسن، تِم کرِ أمِس ختم رب کائنات، اور یِم أمِس گۄناہ آسن، أمِس یِن امہِ ڈبل گۄناہ کھالنہٕ، یی گۄناہن اندر مبتلا کرنہٕ۔ مگر ییٚلہِ أسۍ حدیث مبارک چھِ برونٛٹھ کُن پران، تتہِ آو وننہٕ، اگر مسواک لوٗر تہِ آسہِ أمۍ ظُلمن کٲنٛسہِ کھیٚمٕژ، مسواک لوٗر اگر کٲنٛسہِ أمۍ ظُلمن آسہِ کھیٚمٕژ، زیادٕ تین آسہِ کھیٚمٕژ، قسم ہٲیِتھ آسٮ۪س ووٚنمُت، یہِ چھِ میٲنۍ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ تہِ آسہِ سُہ شخص قیامتس اندر، ییٚمۍ سٕنٛدۍ اللہ بزرگ برتر اجر ثواب ختم کرِ، یی بٲگراونہٕ لُکن اندر، اور امہِ پتہٕ یۄس أمِس بربٲدی آسہِ، یِم أمِس گۄناہ آسن، أمِس یِن ڈبل گۄناہ کھالنہٕ، أمِس یِن باقین لُکن ہٕنٛدۍ گۄناہ تہِ کھالنہٕ، مگر وجہ آسہِ، أمۍ آسہِ لُکن حق تلفی کٔرمٕژ، أمۍ آسہِ لُکن ظُلمن کانٛہہ چیٖز کھیوٚمُت، زیادتی کٔرِتھ کانٛہہ چیٖز کھیوٚمُت۔ فرمووُکھ، یہِ تہِ آسہِ بیٛاکھ شخص یِمو شخصو اندر، ییٚمِس اللہ بزرگ برتر عملہٕ چھُ برباد کران، نیکی چھُ چھُ ختم کران۔ اللہ سبحانہ و تعالیٰ چھِ أسۍ دعا کران، اے عرش والہِ، یہِ اَسہِ ییٚتھٮ۪ن بوٗز، اے عرش والہِ، دعا چھِ کران چٲنِس دربارس اندر، اَسہِ دِ وۄنۍ اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ اے عرش والہِ، یہِ کینٛژھا اَسہِ بوٗز، اَسہِ دِ اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ اے عرش والہِ، دعا چھِ چٲنِس دربارس اندر کران، یِم بیمار تِمن سوز شفا۔ پروردگارا، یِم بیمار تِمن سوز شفا۔ مےٚ تہِ چھُ پنُن بٕڈبب بیمار، پروردگارا، شفایہِ کاملہ کرُس عطا، شفایہِ عاجلہ کرُس عطا۔ تٔمِس سان یِم تہِ باقٕے بیمار یتھ بستی اندر، پروردگارا، شفایہِ کاملہ کرُس عطا، شفایہِ عاجلہ کرُکھ عطا۔ اے عرش والہِ، یِم تہِ گُزریمٕتۍ تِمن کر مغفرت۔ تۄہہِ چھُو معلوم، اَسہِ چھُ ییٚتہِ پننُے اکھ درٛامُت، کمٕے ٹایم گوٚوُس، تِم تہِ گُزرے۔ پروردگارس چھِ أسۍ دعا کران، اے عرش والہِ، جنت الفردوس کٔرزٮ۪س عطا، عرش والہِ، جنت الفردوس کرُکھ عطا۔ اگر کینٛہہ گۄناہ چھِس گٔمٕتۍ، لۄکچہِ چھِس گٔمٕتۍ دُنیاہس اندر، پروردگارا، تِم لۄکچہِ کرُس معاف، جنت الفردوس کرُس عطا۔ تٔمِس سان یِم تہِ باقٕے یتھ بستی اندر گُزریمٕتۍ آسان، پروردگارا، سارنٕے کر مغفور مرحوم، جنت الفردوس کرُکھ عطا۔ اگر کینٛہہ خطا چھِ گٔمٕتۍ، تِم کرُکھ معاف۔